السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو دوستو، واریاہ ٹایمہٕ پٮ۪ٹھ ووت ویٖڈیو بناونَسٕے یَتھ نصیر I T چینلہِ پٮ۪ٹھ۔ آز چھُ ویٖڈیو بناوُن۔ أسۍ چھِ ییٚکیٛاہ، گرِ ٲس مےٚ یہِ مِشیٖن، واٹر سپریَر، یہِ چھُ 2 اِن 1، آٹومیٹِک تہِ چھُ۔ تُہۍ چھِو وٕچھان، یہِ چھِ کرٛشنا مِشیٖن۔ اَتھ چھُ ایٚکچُؤلی شاٹ گوٚمُت۔ مےٚ نِیے یہِ راتھ میکنِکَس نِش ٹھیٖک کرنہٕ خٲطرٕ۔ تٔمۍ ووٚن 800 رۄپیہِ خرچہٕ۔ أسۍ کرو کٲم، یِم تہِ اَتھ بۄنہٕ کَنہِ سِکرِو چھِ آسان، یِم کھولو أسۍ سٲری۔ یِتھ کٔنۍ تُہۍ وٕچھان چھِو، اَمہِ پَتہٕ تُلو یہِ ڈَکھنہٕ، یہِ تھاوون سایڈَس۔ ڈَکھنہٕ تُلنہٕ پَتہٕ کیٛاہ چھُ کَرُن؟ اَمہِ پَتہٕ چھُ ییٚکیٛاہ ییٚتنَس یِم تارٕ آسان، یِم کَرو أسۍ کٲم۔ اَمہِ پَتہٕ وَنو تۄہہِ بہٕ، یہِ کَرُن أسۍ، اَتھ دِمو أسۍ ڈایریکٹ کَنیکشَن بیڈ سُچَس پٮ۪ٹھ۔ بیڈ سُچ چھُ خٲلی یِوان مارکیٹَس منٛز 10 پٮ۪ٹھ 20 رۄپیہِ تامَتھ، پَتہٕ چھُ ڈِپٮ۪نٛڈ کہِ تُہۍ کیُتھ أنِو۔ میکزِمَم گوٚو 20 رۄپیہِ، مِنِمَم چھِ 10 رۄپیہِ یِوان بیڈ سُچ۔ اَمہِ پَتہٕ کَرٕ بہٕ کٲم، یِم یَتھ تارٕ چھِ لٲگِتھ، یِم تُلَکھ بہٕ، یِم کھولَکھ بہٕ، یِم کَنیکشَن کَڑٕ بہٕ سایڈَس کُن۔ تہٕ یہِ تُلہٕ بہٕ یِم زٕ تارٕ، أکِس چھُ ییٚتنَس وٕچھان تہٕ أکِس چھُ یِم، مگر خیال چھِ تھاوُن، اَتھ چھِ کَلَر کوڈِنٛگ آسان، بِلوٗ کَلَر چھِ تھاوان الگ جایہِ، بٕلیک چھِ تھاوان الگ جایہِ۔ تۄہہِ چھُ وٕچھُن کہِ تار کَتِنَس کھوٗلوُن تُہۍ۔ مےٚ کٔر ڈِمرٕ پٮ۪ٹھ یہِ کَٹ۔ اَمہِ پَتہٕ کَرٕ بہٕ کٲم، تار کھولہٕ بہٕ، دۄنوَے تارٕ تھاوَکھ بہٕ سایڈَس۔ یۄس پٮ۪ٹھ کَنہِ یہِ کیپ چھِ آسان لٲگِتھ، یہِ چھِ تھاوٕنۍ سنٛبھٲلِتھ۔ یہِ کیٛاہ چھِ بِلوٗ کَلرٕچ تار، یہِ چھِ جوڑُن کیُتھ بیٚکِس بِلوٗ کَلرٕچ، بیٚیہِ چھِ بیڈ سُچُک اَکھ کَنیکشَن تھاوُن یِمنٕے تارَن سۭتۍ۔ بیٛاکھ چھُ بٕلیک، تَتھ چھُ جوڑُن پَتہٕ تَمے سۭتۍ اَسہِ۔ اَمہِ پَتہٕ اوٚن مےٚ یہِ بیڈ سُچ، یہِ چھِو تُہۍ وٕچھان، یہِ چھُ 10 رۄپیَن مےٚ اوٚنمُت بیڈ سُچ۔ بیٚیہِ چھِ یہِ تار، مےٚ تھٲے یَتھ أڑ میٖٹر تار، تۄہہِ پٮ۪ٹھ چھُ ڈِپٮ۪نٛڈ کہِ تُہۍ کوٗتاہ زیوٗٹھ چھِو یَژھان تھاوُن۔ اَمہِ پَتہٕ کٔر مےٚ تار ننٛگہٕ، ترٛووُم اَتھ یِمَن دۄن جایَن منٛز، یَتھ یہِ بیڈ سُچَس أنٛدرٕ چھُ آسان یہِ ناب۔ اَمہِ پَتہٕ کَرو کٲم، پیچ کَش کہِ مدتہٕ سۭتۍ کَرُن اَسہِ یہِ تار ٹایِٹ، یِتھ کٔنۍ تُہۍ وٕچھان چھِو یَتھ ویٖڈیوَس منٛز۔ دۄنوَے تارِ لَنجہِ ترٛاوَکھ یِمَن منٛز، یِم اَتھ بۄنہٕ کَنہِ چھِ یِم ناب آسان یا پٕلگ ؤنۍتوس۔ اَمہِ پَتہٕ چھِ دۄنوَے لَنجہِ بیٚیہِ تہِ کَرٕنۍ ٹایِٹ۔ ٹایِٹ کَرنہٕ پَتہٕ کیٛاہ کَرو، یُتھُے أسۍ یِم ٹایِٹ کَروکھ، تَمہِ پَتہٕ چھُ اَتھ سُچَس تھاوُن پٮ۪ٹھ کَنہِ ڈَکھنہٕ، یُس اَتھ بیٛاکھ ڈَکھنہٕ چھُ آسان، بیٚیہِ چھُ اَتھ پیچ آسان، سُہ تہِ کَروس ٹایِٹ، کَرون بنٛد۔ خیال چھُ تھاوُن تار گژھِ ٹایِٹ آسٕنۍ۔ ییٚکیٛاہ تھاوٕ بہٕ یَتھ وۄنۍ، مےٚ مۄکلو تار ٹایِٹ کٔرِتھ، اَمہِ پَتہٕ تھاوٕ بہٕ یَتھ یہِ ڈَکھنہٕ پٮ۪ٹھ کَنہِ، یُس یہِ سُچَس آسان چھُ پٮ۪ٹھ کَنہِ۔ تہٕ تار ترٛایہِ تھوڑا نٔنۍ پَہمَتھ، اَتھ دِمہٕ بہٕ نٮ۪ٹ سۭتۍ اَندَر کُن۔ اَمہِ پَتہٕ کَرٕ بہٕ کٲم، یُس یَتھ بیڈ سُچَس پٮ۪ٹھ کَنہِ آسان چھُ، نَٹ کٔسۍتَن یا پیچ یَتھ أسۍ وَنان چھِ، پیچ کَش کہِ مدتہٕ سۭتۍ یا سِکرٛوٗ ڈرٛایوَر یَتھ وَنان چھِ اِنٛگلِش پٲٹھۍ، اَمہِ پَتہٕ کَرُن اَسہِ یہِ ٹایِٹ۔ تہٕ وۄنۍ تھٲیزیو تُہۍ نظر، اَمہِ پَتہٕ بہٕ کَرٕ نا ییٚتھۍ پٮ۪ٹھ یہِ آن۔ مےٚ یُس یہِ ڈِمرٕچ کٲم ٲس آسان، تَتھ پٮ۪ٹھ چھِ آسان ترٛےٚ لَنجہِ، اَکھ چھِ آسان نیوٗٹرل، نیوٗٹرل کَرو کَٹ تہٕ أسۍ تھاوو خٲلی یِم زٕ چیٖز۔ اَمہِ پَتہٕ ترٛٲے مےٚ یَتھ زٕ گنٛڈ نیٚبرِم سایڈٕ۔ تَمہِ پَتہٕ تارَن بہٕ یہِ اَپٲری، یُس یَتھ مِشیٖن بۄنہٕ کَنہِ یہِ لٔگِتھ اوس یہِ ڈِمَر، تَتِنَس چھِ زَد اَکھ، تارَن بہٕ یہِ مِشیٖن منٛز۔ بیٚیہِ کَرَس کٲم، بیٚیہِ تھاوَس أنٛدرٕ کَنہِ تہِ گنٛڈ، کیٛازِکہِ اگر یہِ سُچَس دَرٕ لَگہِ، یہِ گژھِ نہٕ نٮ۪بَر نیٖرِتھ یا تارٕ گژھن نہٕ تھوٚد وۄتھنہِ کِہیٖنۍ۔ اَمہِ پَتہٕ دِمو یِم کَنیکشَن زٕ أسۍ، یِم مےٚ اوٚتام تارٕ تُجے، اَکھ تِم بٕلیک تارٕ، بیٚیہِ تِم بِلوٗ تارٕ، دِمو یِمو وۄنۍ أسۍ کَنیکشَن یَتھ سۭتۍ۔ وۄنۍ وٕچھِو تُہۍ، مےٚ کوٚر، وٕچھِو، تھٲیِو نظر، سُچ ترٛاوٕ بہٕ یَلہٕ، تھٲیِو نظر، وٕچھِو مِشیٖن چَلے۔ بہٕ کَرٕ سُچ بنٛد تہٕ مِشیٖن تہِ گژھِ گژھٕنۍ بنٛد۔ تہٕ وٕچھِو تُہۍ یہِ ویٖڈیوَس منٛز۔ وۄنۍ اُمید چھِ زِ تۄہہِ یی أزیُک ویٖڈیو پَسنٛد۔ اگر ویٖڈیو پَسنٛد یی تہٕ ویٖڈیو کٔرِو لایِک، پنٛنٮ۪ن باقیَن دوستَن تامَتھ واتنٲیِو شِیر کٔرِتھ، تاکہِ تِمَن تہِ واتہِ اَمہِ ویٖڈیوُک فٲیدٕ۔ بیٚیہِ ٲسِو پَنٕنۍ راے بۄنہٕ کَنہِ دِوان ضروٗری کومٮ۪نٛٹ سیٚکشَنَس منٛز کہِ تۄہہِ کِتھ چھِ میٛٲنۍ ویٖڈیو باسان۔ تِم دوس یِم گۄڈٕ لَٹہِ وٕچھان چھِ یہِ ویٖڈیو میٛانہِ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ، نصیٖر I T یَس پٮ۪ٹھ، تہٕ تِمَن چھُس بہٕ اَکھ رِکوٮ۪سٹ کَران زِ تِم کَرَن میٛٲنۍ چَنل نصیٖر I T subscribe تہٕ بیٚیہِ کَرَن پٮ۪ٹھ کَنہِ بیل آیکَنَس پرٛٮ۪س، تاکہِ یِم تہِ بہٕ آیِندٕ ویٖڈیو بَناو، تِمَن تامَتھ آسہِ میٛٲنۍ نوٹِفِکیشَن واتان کہِ تِمَن تہِ آسہِ میٛانہِ ویٖڈیو سۭتۍ فٲیدٕ واتان۔ بِہِو توٚتَن تامَتھ تُہۍ تہِ اللہ تعالیٰ ہَس حوالہٕ۔ السلام علیکم ورحمۃ اللہ۔